السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ سانہِ کٔشیٖرِ منٛز چھِ پرٛٮ۪تھ دۄہ گژھان زٕ زٕ ژور ژور حٲدثہٕ۔ ییٚلہِ یِم حٲدثہٕ اِنسان بوزان چھُ، اِنسان چھُ أنٛدرٕ دُکھٕے یوت گژھان۔ اِنسان چھُ دَپان، "واے خۄداے، بہٕ کَتھ دُنیاہَس منٛز چھُس روزان؟" آز سانہِ کٔشیٖرِ منٛز آو بیٛاکھ اَکھ واقعہ پیش، اَکھ خاتوٗن، ییٚمۍ پَنُن دُکھ تھوٚو چھُپٲیِتھ، پَنُن دَرد تھوٚوُن چھُپٲیِتھ پٔتمیو 12 ؤریو پٮ۪ٹھ۔ لیکن وۄنۍ گوس نہٕ برداشت کِہیٖنۍ اور یہِ دُکھ کوٚرُن بیان عوامس پٔتۍ کِنۍ۔ وۄنۍ چھےٚ بِچٲر اِنصاف ژھانڈان۔ تُہۍ بوٗزِو گۄڈٕ أمِس خاتوٗنہِ ہُنٛد بیان، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ بیٚیہِ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کٔرٕو سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ بوٗزِو تُہۍ یہِ بیان۔ السلام علیکم۔ مےٚ حظ چھُ خانٛدار، سُہ چھُ، کیٛاہ چھِ اَتھ وَنان، ڈرٛگٕس کَران۔ شامَس چھُ سُہ یِوان ڈرٛگٕس کٔرِتھ، 10 دۄہہِ، 3 دۄہہِ، 4 دۄہہِ چھُ سُہ ڈرٛگٕس کٔرِتھ یِوان۔ بہٕ چھَس نہٕ ہٮ۪کان کٔرِتھ حظ کِہیٖنۍ۔ مےٚ حظ چھِ نیٚچ نِکہٕ پَن حظ، تِم تہِ حظ، تِمَن تہِ چھِ لَگان پَتہ کہِ مان ژٕ، یِم چھِ ڈرٛگٕس کٔرِتھ آو اَسہِ مول۔ بہٕ نہ حظ چھَس نہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ مےٚ حظ چھِ وٲرِوٮ۪ن، اگر تِم وٲرِوٮ۪ن بہٕ ہٮ۪کہٕ ؤنِتھ، تِم تہِ چھِنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ مےٚ نہ حظ چھُنہٕ ساتَس خۄدایَس وَرٲے کٕہٕنۍ۔ میون چارٕ کٔرِو۔ اگر حظ پُلیٖسَس تام یہِ واتہِ ہے یہِ کَتھ، تِم کَرٕہَن یِمَن سۭتۍ رٲبطہٕ، تِم ہٮ۪کَن ییٚمِس ؤنِتھ، مان ژٕ، میون فٲصلہٕ ہٮ۪کَن کٔرِتھ تِمَے حظ۔ تِم اگر اَتھ منٛز کانٛہہ قدم تُلہَن، بہٕ حظ گژھٕ ہا آزاد۔ مےٚ حظ گٔے 12 ؤری خانٛدرَس، 12 ؤری گٔے مےٚ یِہوٚے مُصیٖبت وٕچھان۔ مےٚ نہ حظ وٕچھ نہٕ زٕہٕنۍ تہِ، مطلب، خوشی۔ مان ژٕ، مےٚ حظ گٔے یِہوٚے 12 ؤری گٔے مےٚ۔ یِم حظ چھِ وَنان، أمۍ کوٚر خانٛدرٕ پَتہٕ۔ مےٚ حظ چھِ وٲرۍ وَنان، أمۍ کوٚر خانٛدرٕ پَتہٕ۔ مگر مےٚ حظ چھِ أمۍ سٕنٛدی رِشتہٕ دار وَنان، یہِ اوس خانٛدرٕ برٛونٛہہ پٮ۪ٹھ کَران ڈرٛگٕس۔ وۄنۍ چھِ یہِ وَنان، اَسہِ ووٚن تَمہِ ساتہٕ مٔنٛزِم یٲرِس، مگر مٔنٛزِم یارِ نہ حظ ووٚن نہٕ مےٚ تَمہِ ساتہٕ کِہیٖنۍ، یہِ چھُ ڈرٛگٕس کَران، یہِ کِہیٖنۍ کانٛہہ تہِ غلطی، مان ژٕ، بہٕ کَرٕ، مان ژٕ، مےٚ منٛز۔ وۄنۍ چھَس بہٕ وَنان، میون، مان ژٕ، چارٕ کٔرِو، نَتہٕ چھَس بہٕ کانٛہہ قدم تُلنہٕ خٲطرٕ تیار۔ بہٕ حظ ہٮ۪کہٕ خودکٔشی کٔرِتھ۔ بہٕ چھَس ییٚتی گاندربل حظ روزان، مگر نہ وَنہٕ بہٕ ناو، نہ وَنہٕ بہٕ اَتا پَتہ، نہ خانٛدار سُنٛد، نہ وٲرۍوٮ۪ن ہُنٛد۔ مگر اگر حظ تۄہہِ میون یہِ چھُو ضوٚرَتھ، میون اَتا پَتہ، سُہ حظ ہیٚکِو تُہۍ یِمنٕے، یِم وٕنکیٚس اِنٹَروِو چھِ کَران، یِمنٕے نِش ہیٚکِو تُہۍ بوٗزِتھ، باقٕے نہ حظ کِہیٖنۍ۔ بوٗزِو ییٚمِس خاتوٗنہِ ہُنٛد بیان، یہِ کیٛاہ چھِ وَنان، میون خانٛدار چھُ یِوان ڈرٛگٕس کٔرِتھ، اور کیٛاہ پَتہ ییٚلہِ اِنسان ڈرٛگٕس کٔرِتھ چھُ یِوان، سُہ چھُنہٕ آسان پنٛنٮ۪ن ہوش و حواسَن منٛز کِہیٖنۍ، تٔمِس چھُنہٕ آسان مغز برابر کِہیٖنۍ۔ کیٛاہ پَتہ یہِ چھُنہٕ وَنان اَتٮ۪ن کینٛہہ، مےٚ چھُ سُہ چوب دِوان۔ ہو سکتا ہے سُہ آسہِ أمِس چوب دِوان، أہٕنٛدٮ۪ن شُرٮ۪ن آسہِ چوب دِوان اور ستاوان آسٮ۪س، اس لیے درٛاے وۄنۍ اِنصاف ژھانٛڈنہِ۔ أمِس گوٚژھ وۄنۍ بِچارِ اِنصاف میلُن۔ حضرت محمد صلی اللہ علیہ وسلم فرمو، ٲخرِ کلامو منٛز اوس تِہُنٛد اکھ کلام یہِ تہِ، پننٮ۪ن خاندارنٮ۪ن سۭتۍ کٔرِو سا رُت سلوٗک۔ یُس نہٕ پننہِ خاندارنہِ سۭتۍ رُت سلوٗک کرِ، سُہ کُس مۄہنیوٗ گوٚو؟ یہِ چھےٚ کامن سٮ۪نٕس۔ مےٚ نِش چھُنہٕ سُہ اِنسان کینٛہہ یُس نہٕ پننہِ زنانہِ آسہِ لایان، پننہِ زنانہِ آسہِ چوب دِوان اور پننہِ زنانہِ آسہِ ستاوان۔ أمِس خاتوٗن چھِنہٕ تِم پاوٲرٕس تہِ پٔتۍ کِنۍ کِہیٖنۍ، أمِس چھُنہٕ تیُتھ بیک گراوُنٛڈ تہِ پٔتۍ کِنۍ کِہیٖنۍ، یُتھ یہِ پَنُن مُصیٖبت ہیٚکہِ ہا پانَے دوٗر کٔرِتھ۔ اس لیے چھُس بہٕ پُلیٖسَس کران گُزٲرِش، مہربٲنی کٔرِتھ دِیِو سا أمِس اِنصاف۔ أہٕنٛدِس خاندار سٕنٛدِ خٲطرٕ کٔرِو سا کانٛہہ قانوٗن لاگوٗ، کانٛہہ روٗل کٔرِو سا تٔمِس پٮ۪ٹھ لاگوٗ، یُتھ أمِس بِچارِ اِنصاف میلہِ ہا اور کشمیٖرَس منٛز گژھِ ہا نہٕ کٲنٛسہِ أکِس کورِ پٮ۪ٹھ یہِ ظُلُم گژھُن کینٛہہ۔ تہٕ دوستو، تُہۍ کیٛاہ چھِو کومٮ۪نٛٹ سیکشَنَس منٛز أمِس خاندارَس مُتعلِق وَنان، یِتھٮ۪ن خاندارَن مُتعلِق وَنان؟ بیٚیہِ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ بیٚیہِ کٔرۍزیو اِنسٹاگرٛامَس پٮ۪ٹھ فالو، لِنک چھےٚ ڈِسکرِپشَنَس منٛز۔ باقٕے اللہ حافظ۔